مقصد چھ یہ چھ کیوی یہ چھ کیوی آرچڈ اس بت کین اتراکھنڈس منز تو یمو کیا سپیسنگ چھ تھمت کوتا سپیسنگ چھ تھمت کا سپیسنگ پٹ سیم سیٹسفائی تو یہ انشاءاللہ یہ کر اس من سی کتھ تو یہ کرو اس تائی سی شیئر اس ویڈیو اس منز تو یہ چھ تائی فی الحال کیوی آرچڈ چھ تائی وچھن یتس تو یہ کوتا بون آرچڈ چھ کوتا پلان چھ کنال اس گتھن یہ کرو اس تائی سی شیئر یس ویڈیو اس ویڈیو اس منز جو تائی ونی لائک اس تائی انشاء اللہ ہاؤ تہ سورے یہ کتھ کی وی یہ لے آؤٹ کران ٹریل سسٹم اس کی ویو آسان سہ کتھ کن آسان امی کی اگر اس کان مٹیریل انان اس کی آسان کوشش پنہ جائیں کران اتھینٹک ان تک تھی وچو کپر کپر کوتا بوڑ باغ کی ویو وچھو حظ سپیس ٹو سپیس کتھ کن اردہ فٹ یت گیپ تھت رو ٹو رو ساری سپیسنگ کیا رو ٹو رو اردہ فٹ گیپ تھت پلانٹ ٹو پلانٹ تیت اردہ فٹ گیپ تھت باہ فٹ تہ تھت گیپ تو یس من ان سپیسنگ دپان یس مجھ سپیس اس زیادہ گمت اس اردہ فٹ تھو تک اچھا ونان یت تہ اس ورائٹی ہمو نا کم سپیس مز سوٹ تمچ کالٹی اس الگ ایز کمپیئرڈ ٹو یہ زن اس زیادہ سپیس تھاون پتہ چھ أکسٕے کُلس پیٹھ زیادٕ لوڈ ہیوان